لیکن میانیو جوانو، دوٚیِم حدیث مبارک فرمو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، متى وجبت لك النبوة؟ صحابہ صٲب آے در دربارِ جناب محمد رسول اللہ۔ ؤنِو سٲری در خدمت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ عرض کوٚر، یا سانہِ محبوب، اَسہِ دیٖتو جواب، تُہنٛز نبوت کر گٔیہِ وٲجب، یا تُہۍ کر آیہِ نبوت عطا کرنہٕ یا رسول اللہ؟ آپ کب نبی تھے؟ تُہۍ کر ٲسِو نبی یا رسول اللہ؟ مگر میون تاجدار گوٚژھ فرماوُن، او میانیو صحابو، بہٕ آوُس تیٚلہِ بناونہٕ نبی، ییٚلہِ عیسیٰ علیہ الصلوۃ والسلام دُنیا درٛاو، یا بہٕ اوسُس تَمہِ ساتہٕ نبی، ییٚلہِ بہٕ اُمتُک نبی بناونہٕ آس۔ نہ، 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 میون تاجدار فرماوان، ییٚلہِ سوال کرنہٕ آو، سانہِ محبوب، تُہۍ کر ٲسِو نبی؟ تُہۍ کر ٲسِو؟ ؤنِو سٲری، تُہۍ کر ٲسِو؟ یہِ نبی چھُنہٕ اَسہِ یوت کینٛہہ، میٲنۍ تاجدارن فرمو، الذي أرسلت إلى خلق الكافة۔ او میانیو صحابو، مےٚ مانن والیو، بہٕ نہ چھُس انسانٕے یوت نبی کینٛہہ، بہٕ چھُس تمام کائناتُک نبی۔ کوئی بھی ذریات ہو، انسانات چھا، حیوانات چھا، نباتات چھا، درند چھا، پرند چھا، جن چھا، انسان چھا، او یعنی فرمووُکھ، تمام کائناتس آو نبی سوزنہٕ جناب محمد رسول اللہ۔ یہ پروردگار کائناتن اعلان کوٚر قرآنس منٛز، وما أرسلناك إلا رحمة للعالمين۔ یہِ نبی کتہِ گوٚو یہِ چود امتس؟ آ ربے چھُس دپان، میانہِ محبوب، یپٲرۍ یپٲرۍ میٲنۍ ربوبیت، یپٲرۍ یپٲرۍ بہٕ خدا، تپٲرۍ تپٲرۍ ژٕ نبی یا رسول اللہ، یپٲرۍ یپٲرۍ میٲنۍ ربوبیت، تپٲرۍ تپٲرۍ چٲنۍ رحمت یا رسول اللہ۔ گوٚو ییٚمہِ خدا ووٚن، یپٲرۍ یپٲرۍ خداے سٕنٛز وحدانیت، تپٲرۍ چھِ برجوش رحمت جناب محمد رسول اللہ۔ تُہۍ چھا توجہ؟ یہِ چھُ اللہ تعالیٰ سُنٛد کلام۔ یہِ چھُ خداے سُنٛد۔ صحابہ صٲب تہِ یِہوٚے عرض کران، تُہۍ کر ٲسِو نبی؟ تُہۍ کر ٲسِو؟ یہِ نبی کر اوس نبی؟ ؤنِو سٲری، یہِ نبی کر اوس نبی؟ یہِ اوسا تیٚلہِ؟ آز چھُ اکثر جوانن یِوان وننہٕ یا کینٛہہ ونان، دپان، نہ حظ، یہِ نبی بنیو تیٚلہِ نبی، أمِس آیہِ 40 وُہٕرۍ بعد نبوت عطا، تیٚلہِ بنیو یہِ نبی۔ مگر صحابہ صٲب دپان، تُہۍ کر ٲسِو نبی؟ ؤنِو سٲری یا رسول اللہ۔ میون تاجدار فرماوان صلی اللہ علیہ وسلم یورٕ، وآدم بين الروح والجسد۔ او میانیو صحابو، بہٕ اوسُس تیٚلہِ نبی، بہٕ اوسُس تیٚلہِ لامکان، بہٕ اوسُس تیٚلہِ جانِ سُہ وفادار نبی علیہ الصلوۃ والسلام۔ مےٚ ہیوٗ شانہٕ وول بنووُکھ خداین، بہٕ اوسُس تیٚلہِ تہِ شانہٕ وول، بہٕ اوسُس تیٚلہِ تہِ اعلیٰ مقام وول، بہٕ اوسُس تیٚلہِ تہِ نبی، تیٚلہِ اوس نہٕ آدم تہِ نبی بنیومُتُے۔ تب تو آدم بھی نبی نہ تھے، عیسیٰ بھی نبی نہ تھے، ابراہیم خلیل اللہ بھی نبی نہ تھے۔ 1,26,000 کم و بیش پیغمبر دنیا میں آئے، کوئی نبی نہیں تھا، مگر میں تب بھی نبی تھا۔ میانہِ نبی کر؟ دوٚپُن، تیٚلہِ اوس آدم علیہ الصلوۃ والسلامس روح مبارک جسم مبارکس منٛز ترٛاونَے، تیٚلہِ تہِ اوسُس بہٕ نبی۔ تیٚلہِ تہِ اوسُس بہٕ۔ تَلہ ؤنِو سٲری، تیٚلہِ تہِ اوسُس بہٕ۔ یہِ نبی سُنٛد رحمت چھُ کَتہِ؟ سبحان اللہ۔ یہِ نبی بناونہٕ کر آو؟ کٕہٕنۍ پیغمبر چھُنہٕ، مگر یہِ چھُ تیٚلہِ تہِ نبی۔ یہِ چھُ فرمان جناب رسول اکرم صلی اللہ تعالیٰ علیہ۔ یہِ گژھِ نہٕ وَنُن، نہ، نبی بنیو تیٚلہِ نبی 40 ؤری بعد، نعوذ باللہ من ذالک، نہ۔ یہِ نبی چھُ دَپان پننٮ۪ن صحابن علیہ الصلوۃ، بہٕ اوسُس تیٚلہِ تہِ نبی، بہٕ اوسُس تیٚلہِ اوس حضرت آدم تہِ اوس نہٕ نبی، کانٛہہ پیغمبرٕے اوس نہٕ۔ گوٚو آدم علیہ الصلوۃ والسلام روح اور جسم کے درمیان ہی تھے۔ گوٚو یہِ تہِ اوسُے محتاجی، أمِس اوس وۄنۍ روحِ مبارک جسمس منٛز ترٛاونَے، تیٚلہِ تہِ اوس تُہُنٛد نبی محمد رسول اللہ۔ سنو، سنو میانیو جوانو، میانیو بزرگو، آپ نے واقعات سنے ہوں گے، آپ نے واقعات سنے ہوں گے نبی کے بارے میں۔ سنو جو خود میرے آقا نے بیان فرمایا ہے۔ یہ 1400 ؤری، 1450 ؤری بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم معتبر کتابن منٛز۔ یہ پانہٕ تاجدارن بیان کوٚر، بہٕ کر اوسُس نبی، خداین کر بنووُس نبی، خدایس نِش کر اوسُس بہٕ موجود نبی، خدایس نِش کر ٲس مےٚ نبوت لیکھنہٕ آمٕژ۔ سبحان اللہ۔ خۄدایس نِش کر ٲس میٲنۍ نبوت؟ ؤنِو سٲری میانیو جوانو، میانیو بزرگو، یُتُے نہٕ کینٛہہ، میون تاجدار فرماوان، او مےٚ نبی نہ مانن والیو، یہ باتیں کرنے والو، نبی بنیو 40 وُہٕرۍ بعد آیس نبوت دِنہٕ، مگر میون نبی دپان وُنہِ اوس آدم علیہ الصلوۃ والسلام سُنٛد کھمبیرٕے آڈراونہٕ یِوان، میٚژِ دابس درمیانٕے اوس یہِ، وُنہِ اوس أمۍ سُنٛد پتلہٕ بناونَے، وُنہِ اوس أمۍ سُنٛد میٚژِ ہُنٛد وجوٗد بناونَے، میں تب بھی نبی تھا۔ ہاں، میں تب بھی نبی تھا، اس سے پہلے مجھے اللہ نے بنا لیا تھا۔ تمہِ برونٛٹھ اوسُس بہٕ خۄدایَن بنوومُت، کانٛہہ ذُریاتٕے ٲس نہٕ، کانٛہہ شیی ٲس نہٕ۔ اہن حظ، میانہِ نبی بیٚیہِ حضرت عرباد بن ساریہ رضی اللہ تعالیٰ عنہ بیان کران، فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ فرموو؟ فرمووُکھ، انی عند اللہ مکتوب خاتم النبیین۔ اللہ اکبر۔ دوٚپُن، ہیو، تُہۍ چھا پتہ بہٕ کر چھُس؟ انی عند اللہ۔ بہٕ کر اوسُس خۄدایس نِش؟ بہٕ کر اوسُس؟ عند اللہ مکتوب خاتم النبیین۔ تُہۍ چھا پتہ بہٕ کر چھُس خۄدایس نِش لیکھنومُت خاتم النبیین؟ بہٕ کر چھُس خۄدایس نِش لیکھنامُت خاتمن؟ بہٕ کر چھُس پروردگارِ کائناتن خاتم النبیین چُنمُت؟ بہٕ کر چھُس پروردگارِ کائناتن خاتم النبیین لیوٚکھمُت؟ اے میانہِ نبی کر صلی اللہ تعالیٰ علیہ وسلم؟ وُچھ اورٕ کیٛاہ فرماوان میون تاجدار، وَإِنَّ آدَمَ الْمُعْجَلُ فِي طِينِهِ۔ وُنہِ اوس آدم علیہ الصلوۃ والسلام سُنٛد، یعنی میٚژ تابس درمیان۔ ؤنِو سٲری، وُنہِ چھُ میٚژِ آبس درمیانٕے۔ وُنہِ چھُ آڈراونٕے۔ ابھی گوندی ہی جاتے تھے۔ سبحان اللہ، کیٛاہ گوٚژھ؟ میٚژ یتھ بناونہٕ آو حضرت آدم علیٰ نبینا علیہ الصلوۃ۔ دوٚپُن، تۄہہِ کیٛاہ معلوٗم؟ سأخبرکم بأول امری۔ گۄڈٕنیُک امر کوٚر بیان جناب محمد رسول اللہ۔ صحابہ چھِ بوزان، ٹوٹھ نبی چھُکھ دپان، انا سأخبرکم بأول امری۔ گۄڈٕنیُک امر ؤنِو پانے جناب محمد رسول اللہ۔ گۄڈٕنیُک کلام کوٚر رسول پاک علیہ الصلوۃ والسلامن۔ کیٛاہ فرمونکھ میانیو صحابو، تۄہہِ چھا پتہ بہٕ کُس چھُس؟ دعوت ابراہیم و بشارت عیسیٰ۔ ہیو، تُہۍ چھُو نا معلوم، بہٕ چھُس ابراہیم خلیل اللہ سُنٛد دعا اور عیسیٰ روح اللہ سُنٛد بشارت۔ تاکہ نبی سُہ کِتھ پٲٹھۍ دوٚپُن، ژےٚ چھُے نا معلوم، ابراہیم خلیل اللہ علیہ الصلوۃ والسلام ییٚلہِ خانہ کعبس تعمیٖر کران کران گوٚو، بُجرس ووت کمزوری آیہِ، ییٚلہِ بُجر کِس بُجرس تہِ ووت، اَتے دِژٕن کرٛٮ۪کھ آو پروردگارس، دوٚپُن، میانہِ خدایا، کعبہٕ تہِ مۄکلووُے تعمیٖر کٔرِتھ۔ اللہ اکبر، ادٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، پروردگارا، ژےٚ دَپیٛاتھ نا، مےٚ چھُ اکھ نبی مبعوث کرُن۔ سبحان اللہ۔ اے خدایا، ژےٚ دَپیٛاتھ نا، مےٚ چھُ اکھ نبی مبعوث کرُن۔ ادا ابراہیم خلیل اللہ، وۄنۍ کیٛاہ وجہ، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، وربنا وبعثنا فیہم رسولا۔ اے میانہِ خدایا، ابراہیم خلیل اللہ سانہِ وۄنۍ کمزوری تہِ، کمزور تہِ گوٚو وۄنۍ، وۄنۍ مۄکلے واریاہ عمرِ گرامی۔ ربنا وابعث فیہم رسولا، کرتن وۄنۍ سُہ نبی مبعوث اسہِ منٛز، ییٚمۍ سُنٛد ژےٚ بیان کوٚرُتھ۔ گوٚو ابراہیم خلیل اللہ تہِ چھُ ژھانڈان واے سُہ نبی کر یی۔ سُہ نبی۔ ابراہیم خلیل اللہ کران پروردگارس دعا، خدایا سوزتن وۄنۍ نبی۔ گوٚو ابراہیم خلیل اللہ چھُ خانہ کعبس تعمیٖر کران، مگر أمۍ چھُ بوٗزمُت پروردگارن دوٚپ، بہٕ سوزو خاتم النبیین۔ مےٚ چھُ تۄہہِ کُن سوزُن جناب محمد رسول اللہ۔ ابراہیم خلیل اللہ چھُ اَتہِ دعا کران پروردگار کائناتس کُن، و بشارت عیسیٰ۔ فرمونکھ، تۄہہِ چھُو نا معلومٕے، بہٕ آسو عیسیٰ علیہ الصلوۃ والسلام سٕنٛز بشارت، سانہِ محبوب تہِ کیٛاہ؟ دوٚپُن، ییٚلہِ ابراہیم عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام پننٮ۪ن قوم والٮ۪ن وعظ پران پران گوٚو، فرمونکھ، میانیو یارو، میرے بعد ایک نبی آ جائے گا، اکھ نبی، اکھ پیغمبر یِیہِ مےٚ پتہٕ، ییٚمِس ناو چھُ اورے پروردگار۔ پروردگارن تھوومُت اسمہ احمد۔ أمِس چھُ اورے احمد نومُت ناو خداین۔ اہن حظ میانہِ خدایا، احمدے تھوٚوتھ ناو۔ یہِ محمد کتہِ آو؟ دوٚپُن، یہی تو سمجھنے کی بات ہے، محمد محمود سے نکلا ہے۔ محمد محمود سے نکلا ہے۔ اوے دِژٕن آلو ییٚلہِ۔